سر تابش، یہِ مےٚ زون۔ Every person's value is in the thought they hold. مولانا رومی۔ بہٕ تہِ درٛاس بُجہِ ہُنٛد سترٕ کوٗن ہٮ۪تھ، دٮ۪وٕ بہٕ تہِ گژھٕ خریٖدارن منٛز شُمار۔ مۄہمِل اچھرس ترٛاش ہیوٚن، پتہٕ أچھ گاش اتھ اچھرس چھۄکھ کڑُن، تَپتہٕ وٲنجہِ ہٕنٛدِ تاوِ یہِ اچھر پَیُن، پتہٕ چھُ یِہوٚے لفظ بنان۔ تخلیٖق کار وَنُن، یہِ چھُ سہل کتھ، پوٚز۔ تخلیٖق کار بنُن، یہِ گوٚو تصور کِس کٲیناتس پننٮ۪ن امارن ہُنٛد زوٗل کرُن۔ مےٚ چھُ یتھ کتھِ پٮ۪ٹھ ایمان، اکھ رٕژ تخلیٖق چھِ پانس سۭتۍ اکھ نوٚو قٲری پٲدٕ کران تہٕ اکھ خراب تخلیٖق چھِ اکھ قٲری ژھۄنراوان۔ أکِس جیٚنوِن تخلیٖق کار سٕنٛز تخلیٖق، سۄ نثر آسہِ یا شٲعری، پروز آر پویٹری، یہِ پٔرِتھ چھُ فِکرِ درٛس لگان۔ زوٗدار تخلیٖق چھُ نظرن کھَے تُلان۔ حضرت علامہ علمدارِ کشمیر سُنٛد کلام چھُ فِکرِ ہٕنٛدۍ بَر مٕژراوان۔ اگر تخلیٖق یہِ کٲم کرِ نہٕ، تیٚلہِ گوٚو یہِ وق ضایع کرُن۔ ادب گژھِ من شوژراوُن۔ عظیٖم فلسفی ارسطو چھُ زوٗدار ادبس کیتھارسس مانان۔ جاندار ادب چھُنہٕ تھُرنہٕ یِوان، بلکہِ کنسٹرکٹ یا ونو تعمیٖر کرنہٕ یِوان یا کریٹ کرنہٕ یِوان۔ امہِ خٲطرٕ چھُ ضروٗری تخلیٖق کارس گژھِ تخلیٖقی بصارت آسٕنۍ۔ ادے ہیٚکہِ سُہ سوٚچ داون کھُر کٔڑِتھ۔ نتہٕ چھِ کۭتیاہ تخلیٖق کار تِم تہِ یِمن کٔتۍ کٔتۍ اَکُت گوٚو۔ تِہُنٛد ادب گوٚو تِمن سۭتی دفن۔ کریٹو لٹریچر چھُنہٕ تگن گری منگان۔ رٕژ تخلیٖق کٲری چھےٚ مُشٲہدٕ تہٕ تجرُبہٕ منگان۔ ییٚمِس تخلیٖق کارس مُشٲہدٕ تہٕ تجرُبہٕ آسہِ، تٔمۍ سٕنٛز فِکری ٲڈرن چھےٚ تخلیٖق جاودٲنی تہٕ حیٲتی بخشان۔ بِلا، بہٕ چھُس نہٕ کانٛہہ ادبی مُفتی۔ بہٕ چھُس اکھ ادنا دٔلیٖل گوٚر سٹوری ٹیلر۔ بہٕ چھُس پنٕنۍ کہانی ہٮ۪تھ زُوان۔ I live with my story. ییٚلہِ فِکرِ ہٕنٛدِس تندوٗرس منٛز میون سونٛچ یا میون تخیل پاینہٕ یِوان چھُ، میانہِ کہانی تہِ چھُ زُو اژان۔ 30 ڈسمبر برٛٮ۪سوار 2021 اوس، وق اوس دۄہچہِ 2۔ بہٕ ژاس اکیڈمی ہٕنٛدِس دفترس منٛز۔ مےٚ اوس دراصل مفتی شفیق الرحمان صٲبُن مضموٗن موٚنگمُت۔ دراصل اوسُس بہٕ یِہوٚے مضموٗن ہٮ۪تھ اور آمُت۔ مےٚ کوٚر مضموٗن ڈاکٹر شبنم رفیق صٲبس حوالہٕ۔ قہوٕ کپ چٲوِتھ کٔر مےٚ شبنم رفیق صٲبن زٕ ضخیٖم کِتاب پیش، مٲرۍ موٚنٛد گیٹ اپ کٔرِتھ۔ یِمن دُشوٕنی کِتابن ہُنٛد تخلیٖق کار چھُ سید امیٖن تابش۔ مےٚ تھایہِ دُشوَے کِتاب پانس لرِ کھورِ طرفہٕ فرنٹ سیٖٹس پٮ۪ٹھ۔ بہٕ اوسُس وتہِ کار چلاوان، سوچہِ سپار تہِ پران۔ ڈاکٹر امیٖن تابش سٕنٛز شاہکار تصویٖر ٲس مےٚ سیاہ چوٗسٕکۍ پٲٹھۍ زوٚن چوٗسان۔ بہٕ ووتُس گرٕ، مےٚ کٔر کار پارک تہٕ کِتاب زٕ تھایم پننِس کُتُب خانس منٛز ٹیبلس پٮ۪ٹھ۔ دُشوٕنی کِتابن، چانہِ انمانہٕ آفتاب پکو، علم تہٕ عرفان، دِژ مےٚ سرسری نظر، مگر دُشوٕنی کِتابن ہُنٛد کنٹینٹ، مواد اوس تیوٗتاہ زوٗدار زِ تہجد بانگہِ کرِ مےٚ زورٕ یِم دۄنوَے کِتاب بنٛد۔ چانہِ انمانہٕ آفتاب پکو کِتاب چھےٚ 433 صفن پٮ۪ٹھ مشتمل۔ امہِ علاوٕ چھُ أتھۍ کِتابہِ منٛز محقق تہٕ تخلیٖق کار سُنٛد اکھ خوٗبصوٗرت البم تہِ۔ یہِ البم چھُ قٲریَس مصنف سٕنٛزِ از تامتھ زندگی ہُنٛد سفرُک روداد عکسٲیِتھ ہاوان۔ دراصل سُہ چھُ تابش صٲبُن یہِ اِشار قٲریَس ادراکٕچ دٲر وۄستراوان۔ تابش چھُ زندگی اندر کُن زوٚن سران یہِ دود۔ ننہِ وانہٕ کٔدلہٕ روٚس مےٚ دٔریاو ترُن پیوم۔ أتھۍ مصرعس ہیٚرِ کنہِ چھُ تابش صٲبُن فوٹو، اکھ حسیٖن تصویٖر، چشمہٕ جورِ منٛز زٕ سٕدٕر سکوٗتس منٛز، رۄیس پٮ۪ٹھ زندگی اسان باسان۔ دردس کِتابہِ منٛز وُچھ مےٚ الہٕ پلہٕ 25 تحقیٖقی مضموٗن، یِم قداوار لِکھاریو تابش صٲبس پٮ۪ٹھ لیٖکھمٕتۍ چھِ۔ بقولِ محمد یوسف ٹینگ، یہِ کِتاب بنہِ کٲشرِ ادبہٕ خٲطرٕ اکھ ڈٲلۍ۔ امہِ سۭتۍ گژھن ڈاکٹر، ادیٖب، مریض ترٛیٚشوَے مالا مال۔ انکوٹ۔ باخُدا، بہٕ تہِ گوس پروفیسر رحمان راہی صٲبٕنۍ پٲٹھۍ کِتاب پٔرِتھ حٲران۔ کیٛاہ یہِ تہِ چھا مُمکِن، اکھ مالِج یُس پرٛٮ۪تھ ساتہٕ مصروٗفِ کار چھُ آسان، تہِ ہیٚکیٛاہ ماجہِ کٔشیٖرِ پننہِ وۄندُک وُشنیر ارپن کٔرِتھ؟ أتھۍ کِتابہِ منٛز چھُ تخلیٖق کارن 10 تحقیٖقی مضموٗن تہِ درٕج کٔرمٕتۍ۔ صفہٕ 251 پٮ۪ٹھ چھُ یِمن مضموٗنن ہُنٛد فہرست درٕج۔ گۄڈٕنیُک مضموٗن چھُ میٖر سید علی ہمدانی۔ اکھ اکھ مضموٗن چھُ قٲریَس نظرن پھہر واو کران۔ تحقیٖقی اعتبار چھِ سٲری مضموٗن تخلیٖقی گوٚبر تہٕ انفارمیٹو۔ 10وٕے مضموٗنن سرسری نظر دِتھ وُچھ مےٚ سٲری مضموٗن انفارمیٹو، پراگریسو، کریٹو۔ پرٛٮ۪تھ اکھ مضموٗن دردس کِتابہِ منٛز چھُ پرن وٲلِس پننِس گِرفتس منٛز رٹان۔ تابش صٲب چھُ لفظس لفظس بے قٲب۔ تابش صٲبس چھُ لفظس لفظس بے قٲب شرابٕچ مستی پیڑان۔ دردس کِتابہِ منٛز درٕج یِمن 10 تحقیٖقی مضموٗنن منٛز وُچھ مےٚ اکھ شیٚچھ، اکھ message. Feed your mind with truth and faith, feed it with love. یہِ چھُ پزر۔ آرزوٗ چھُ کٲنٛسہِ تہِ کار بجا اننُک سبب بنان۔ کانٛہہ تہِ تحقیٖقی تہٕ تخلیٖقی کٲم چھِ بے معنی، یوٚتام نہٕ کارندٕ تخلیٖق کار سُنٛد آرزوٗ پختہٕ آسہِ۔ اَوٕ چھُ علامہ اقبال فرماوان، "طبیب عشق نے دیکھا مجھے تو فرمایا، تیرا مرض ہے فقط آرزو کی بے نشینی۔" دوٚیِم کِتاب علم تہٕ عرفان وُچھ مےٚ دٔسلابسٕے ترٛےٚ تصویٖر۔ گۄڈٕنِچ تصویٖر وُچھُم شیٖنہٕ کھنٛگرس دامنس تل کُلٮ۪ن ہُنٛد سبز شہجار۔ دوٚیِم تصویٖر ٹوٗلِپ باغ تہٕ ترٛیٚیِم تصویٖر ہاری پربت بالہٕ دامنس ڈلُک آب عکساوان۔ ترٛیٚشوٕنۍ تصویٖرن چھُ اَکُے شانِ نزول، کٔشیٖرِ شیٖرس سُدُر چھُ تٲبیٖن۔ یَتھ کِتابہِ منٛز چھُ 31 عظیٖم شخصیتن ہٕنٛز شخصیت کٲری تابش صٲبن تَمہِ انمان کٔرمٕژ، قٲریَس چھُ محسوٗس گژھان سُہ چھُ پرٛٮ۪تھ شخصیت چشم دیٖد گواہ۔ دردس کِتاب چھُ مذہب، ساینس، تٲریٖخ، طِب، فلسفہٕ، سیاست، عرفان، تصوف، فقہ، پتہٕ شٮ۪ن برگزیدٕ پیغمبر، یِمن منٛز حضرت آدم، حضرت ابراہیم، حضرت موسیٰ، حضرت داوود، حضرت عیسیٰ تہٕ پیغمبر آخر زمان حضرت محمد صلی اللہ علیہ وسلم شٲمِل چھِ۔ یِہٕنٛز زندگی، عمل تہٕ عرفان، پتہٕ یِمن عظمت والٮ۪ن نبیَن ہُنٛد فلسفہ حیات پٔرِتھ چھُ قٲریَس تابش صٲبنہِ عٲلمانہٕ تدبرُک باس لگان۔ یہِ چھُس نہٕ بہٕ تۄہہِ کانٛہہ مِنت تھاوان۔ مےٚ چھُ لیوٚکھمُت تابش صٲب، یہِ مےٚ زون۔ تخلیٖقس، یَتھ کریٹِوِٹی مُتعلق اوسُس بہٕ ییٚمہِ برٛونٛہہ تہِ ییٚتھۍ مضموٗنس منٛز کَتھ کران زِ کانٛہہ تہِ تخلیٖق، بامے سُہ نثر آسہِ یا نظم، یہِ گژھِ پران پران قٲریَس أنٛدرِم دُنیا گاشراوُن۔ یہِ گژھِ قٲریَس مسٲیلن، مُشکِلاتن مُقابلہٕ کرنس سبیٖل بنُن۔ أتھۍ چھُ رُت ادب یا جاندار یا زوٗدار ادب بنان۔ دۄشوٕنی کِتابن ہُنٛد کم کاس مُطالعہٕ کٔرِتھ کوٚر مےٚ اخذ زِ پروفیسر تابش صٲب چھُ بیک وقت اکھ عٲلِم، مُفکِر، ساینس دان، ماہرِ سماجیات، ماہرِ حیاتیات، ماہرِ لسانیات، بیٚیہِ اکھ شٲعر، ییٚمِس پنُن اکھ منفرد ڈکشن، پنُن اکھ الگ اسلوب چھُ۔ وٕچھتو یہِ ژٕ مِصرٲے۔ انتظارٕچ آش ہٮ۪تھ گُزریٛاے راتھ۔ نَے صُبح پھوٚل گاش، نَے دۄہُک حساب۔ ییٚلہِ وۄنۍ تیٚلہِ دۄدوَن وٕچھُم، ژوپُم زہار، بارہا دوٚپمَس، لیکھو لولٕچ کِتاب۔ یا پٔرۍتو نموٗنہٕ رٔنٛگۍ غزلہِ ہُنٛد یہِ اکھ شعر۔ پوٗزا کرٕنۍ کتھ آستانس، کتھ کعبس ونتم سجدٕ کرو۔ اسہِ راوان دۄہ دوٗش آگاہ، اسہِ راوان دۄہ دوٗش آغازٕے، اسہِ راوان ییٚتہِ انجام لٔتی۔ مےٚ لوٚب تابش صٲب اکھ بہتریٖن نعت گو۔ نوٗرِ عرفانُک جہاں خیر البشر، چھو حیٲتی، چھو حیٲتی نوبہارس یا نبی صلی اللہ علیہ وسلم۔ یا پٔرۍتو نعتُک یہِ مصرع، تٔمِس نِش کھٔٹِتھ ما چھِ اوحال ساقٕے، ڈٮ۪کن پٮ۪ٹھ چھِ تابان ہلالِ محمد صلی اللہ علیہ وسلم۔ یا دروٗدن اندر گژھ گُزاران صبح شام، وندے لال دل تَے جگر اللہ اللہ۔ حضرت، کم چھِ تِم تخلیٖقی شخصیژٕ، یِہٕنٛز شخصیت یا تشخص، پرسانِفِکیشن، بسیار زاویہ آسان، یِم أکسٕے آدم کرٛنٛزس منٛز واریاہ لیجنڈ آسان۔ یِتھٮ۪ن لِکھارٮ۪ن چھِنہٕ پانس تعریٖف کرناوُن مُدعا آسان۔ یِم چھِ محض اِنسٲنیتس پٲروی کران۔ یِم چھِ پننہِ قلمہٕ دٔسۍ اِنسٲنیتس خدمت کران۔ Their every word serve the humanity. Creative man is motivated by the desire to achieve, not by the desire to beat others. جنابو، یہِ گوٚو میون بٔلۍ دعویٰ کرُن، مےٚ کیٛاہ کوٚر پروفیسر تابش صٲبس تخلیٖقی قۄربس سۭتۍ انصاف، یا مےٚ کیٛاہ کوٚر پننِس مضموٗنس سۭتۍ انصاف۔ مےٚ جٔرۍ پننٮ۪ن کھٔنۍ پھٕٹۍ لفظن مال۔ دٮ۪و بہٕ تہِ گژھٕ تس بُجہِ ماجہِ ہٕنٛدۍ پٲٹھۍ خریدارن منٛز شُمار، یۄس حض یوسفس مۄلوٕنۍ سٕتھرٕ کون ہٮ۪تھ آمٕژ ٲس۔